باسط صٲب ڈاکٹرا واکٹرا بنیوکھ تہٕ ژٕ وَن تہٕ مےٚ یہِ کِتھ کٲٹھۍ بنیوکھ ژٕ ڈاکٹر؟ وَنے بایا سیوٚد کَتھ، مےٚ نہ اوسُے لۄکٹہِ پٮ۪ٹھٕے پَرنُک شوقٕے، مےٚ دوٚپ بہٕ بَنہٕ ڈاکٹرٕے۔ کیٛاہ مَسلہٕ گوٚو؟ ژٕ وَن تہٕ مےٚ دَوا کِتھ کٲٹھۍ چھُکھ ژٕ دِوان پیشَنٹَس؟ تَتہِ دَوا کُس چھُ دِوان؟ تَتہِ آسہِ بِہِتھ پانٛژھ شےٚ میکَم کِڈنی کَڑِ آی فون چھُکھ نہ وٕچھان کۭتیٛاہ چھِ مےٚ لُکھ مارنَس پٮ۪ٹھٕے چھُکھ ہمیشہ روٗدُکھ مارنَس پٮ۪ٹھ۔ آوُے ڈاکٹر، مےٚ دوٚپ یہِ چھُ ڈاکٹر زَبردست۔ برابر گانڈی جلدی جلدی ہیرے ہو صبر ٲسۍ کران صبر ٲسۍ کران کر سا جلدی ہیرو ہیو بَنٲے ہیرو ہیو ژٕ مہ ہےٚ ٹٮ۪نشَن ترٛاو سوال اکھ دِکھا جواب قٲبِل شخص چھُس بہٕ یِم نہٕ جواب دِم برابر بوزان أزی پٲٹھۍ ترٛاو ترٛاو سوال ژٕ وَن تہٕ مےٚ اکھ کَتھ دُنیا یُس چھُ نہ دُنیا سورُے یہِ چھا گول کِنہٕ ڈبہٕ دار یارٕ مےٚ چھُ لُکن نِش بوٗزمُت دُنیا چھُ پاگل تیٚلہِ کُس پاگل چھُ بوزنَس بوزنَس پٮ۪ٹھ پانہٕ وٕچھ زِ کیٛاہ چھُ واسِد صٲبو مےٚ چھا پتہ وَن سا نو تٔمِس اوس پسنٛد کٔہر کرٛہُن رنٛگ پاپس منٛز روٗزۍ کَرے مےٚ پانس کرٛہُن رنٛگ صحیح مگر وۄنۍ چھُنہٕ سُہ مےٚ پرٛزناونٕے